السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ آسیو کالہٕ سُہ ویٖڈیو وٕچھمُت، یُس بانہالٕچ فیملی، نٮ۪صٕف فیملی گٔے سۄ ڈیتھ، یعنی کہِ تِہٕنٛز موج بیٚیہِ تِہٕنٛز بَچہِ ترٛےٚ گٔے، تِمَن گٔے ڈیتھ۔ یہِ وجہ کیٛاہ چھُ یہِ ڈیتھ گژھنُک؟ تۄہہِ چھو پَیی، یہِ سورُے وجہ چھُ کاربن موناکسایڈ پویزنِنگ گیس ییٚلہِ اَندَر گوٚو، یِمَن ٲس اِنگیٖٹھ تٔپِتھ راتَس، تَمہِ سۭتۍ یِمَن ٲس نہٕ وٮ۪نٹِلیشن، ٲس یِمَن دٲر تھٲومٕژ یَلہٕ، نہ دروازٕ تھوٚومُت یَلہٕ، تَمہِ سۭتۍ گٔے یہِ ڈیتھ۔ مےٚ اوس پٔتِم ویٖڈیو تہِ لاسٹ لَٹہِ بَنومُت أتھۍ پٮ۪ٹھ، کاربن موناکسایڈ پویزنِنگ یہِ کیٛاہ چھُ، مطلب تُہۍ تھٲیِو اَتھ بیٚیہِ چھُسو بہٕ اَکہِ لَٹہِ وَنان، ییٚمہِ ساتہٕ تُہۍ یہِ مطلب گیس ہیٖٹر تٔپِو یا ژِنٮ۪ن پٮ۪ٹھ کانٛہہ تہِ ایپلاینسز تٔپِو یا یعنی کہِ اِنگیٖٹھ تٔپِو، تَمہِ ساتہٕ چھُ وٮ۪نٹِلیشن ضروٗری تھاوٕنۍ، یا دروازٕ یا دٲر یہِ چھُ ضروٗری یَلہٕ تھاوٕنۍ، کیٛازِکہِ اگر نہٕ یہِ دروازٕ یا دٲر یَلہٕ روٗز، اگر نہٕ یَتھ وٮ۪نٹِلیشن روٗز، تیٚلہِ گژھِ یہِ سیوٚد یہِ کاربن موناکسایڈ ییٚلہِ نیران چھُ، یہِ چھُ سٲنِس جسمَس منٛز ڈایریکٹ گژھان کہِ اَتھ چھُ ریٖسٮ۪نٛٹلی، اَتھ چھُ یعنی کہِ تَمی ساتہٕ ڈیتھ گژھان، یہِ چھُنہٕ آسان، اَتھ چھُ سایلنٹ کِلر وَنان، یہِ چھُ تَمی ساتہٕ ڈیتھ کران اِنسانَس۔ اس لیے یِم تہِ چھُس بہٕ وَنان، ییٚمہِ ساتہٕ تہِ تُہۍ یِم چیٖز تٔپِو تہٕ وٮ۪نٹِلیشن تھٲیِو ضروٗری۔ السلام علیکم۔